اسلام علیکم دوستو، مےٚ چھِ اُمید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اَصٕل پٲٹھۍ۔ دوستو، یَتھ ویٖڈیوَس منٛز کَرو أسۍ أکِس دَرناک واقعَس متعلق کَتھ، یُس زَن وٕنۍکٮ۪س کُپوارِ چھِ پیش آمُت أکِس بٔچی سۭتۍ۔ دوستو، یہِ چھِ گَرِ نٮ۪بَر درٛٲمٕژ، أمِس پٮ۪ٹھ چھُ ہونیو حملہٕ کوٚرمُت، یہِ بِچٲرۍ چھِ واریاہ زیادٕ زخمی گٔمٕژ تہٕ وٕنۍکٮ۪س چھِ أمِس ٹرٛیٖٹمٮ۪نٛٹ چَلان۔ دوستو، وَنُن چھُم یُتُے کہِ اگر کانٛہہ بَچہِ چھُ گَرِ نٮ۪بَر نیران، تٔمِس گژھِ سۭتۍ گژھُن ضٔروٗر، کیونکہِ ہوٗنۍ ہیٚکن کُنہِ تہِ ساتہٕ بَچَس پٮ۪ٹھ حملہٕ کٔرِتھ۔ آز آو أمِس سۭتۍ یہِ واقعہ پیش، پَگاہ ہیٚکہِ بیٚیِس سۭتۍ تہِ یِتھ۔ اسی لیے اگر بَچہِ چھُ گَرِ نٮ۪بَر نیران، تٔمِس گژھِ سۭتۍ گژھُن، تاکہِ دُبارٕ یِن نہٕ سانہِ کٔشیٖرِ منٛز ییٚتہِ واقعہ پیش کِہیٖنۍ تہِ۔ باقٕے تُہُنٛد کیٛاہ چھُ اَتھ بارَس منٛز وَنُن کوٚمٮ۪نٛٹ بۄکسَس منٛز ؤنۍزیو ضٔروٗر۔ یہِ ویٖڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شِیَر، تاکہِ یہِ واتہِ ہے برونٛٹھ کُن۔ باقٕے مِلو أسۍ نٔیِس ویٖڈیوَس منٛز۔ توٚتَس تام چھُ تۄہہِ سارنٕے اللہ حافِظ۔